تیٚلہِ لالہٕ ییٖزِ ہے یتھ شہارس، ییٚلہِ در دِل ٲسۍ قرارس۔ ژٕ آوُکھ لالہٕ وۄنۍ یتھ شہارس، ییٚلہِ در دِل شرپے مزارس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کٔرۍزیو نہٕ سکِپ کینٛہہ، یُس تُہۍ نوجوان بوے چھُو نہٕ سکریٖنس پٮ۪ٹھ وٕچھان۔ تُہۍ چھِو پانہٕ وٕچھان کُس جوانہِ بوتر۔ کیٛاہ مَشہِ أمۍ سٕنٛدِس مٲلِس ماجہِ، ییٚمِس مٲلِس ماجہِ یُتھ ہیوٗ نوجوان نیٚچوٗ اَژِ مرگُزارَس۔ أچھَن چھُ مٲلِس ماجہِ گاش سوران، کمرس چھُ خم گژھان یہِ اولاد پالان پالان۔ تہٕ اچانک یِہوٚے اولاد الوداع کرُن مٲلِس ماجہِ۔ یہِ چھُ مٲلِس ماجہِ چشمن ہُنٛد گاش نِوان۔ یہِ اوس جوان نیٚچوٗ، اوس مٲلِس ماجہِ بُجرُک سہارٕ، مگر یتھ گوٚو ادلہٕ بدل۔ وۄنۍ چھُ جوان مولٕے ساوان جوان نیٚچوِس مرگُزارس۔ وقتُک مِزاج بدلیو، مرنُک رٮ۪واج بدلیو۔ نیٚچوِس چھُ از مولٕے شہران قبر خۄدایا۔ وٕچھ چھُ ویقار پیومُت، رومُت تھزر خۄدایا۔ گوٚو یہِ در دِل دوٗر از، کرو کیٛاہ صبر خۄدایا۔ ژٕ یِکھ نا شامہٕ ژھاین منٛز، کرو دربار لوٚت پٲٹھۍ۔ بہٕ گوٚمُت مایہِ چانے بایہِ، چھُس لاچار لوٚت پٲٹھۍ۔ کرکھ نا پرٛٲنۍ پٲٹھی مے برس پٮ۪ٹھ بیٚیہِ اکُے آلو۔ بہٕ وندٕ ہے جان جگرٕکۍ پار پنٕنۍ اولاد لوٚت پٲٹھۍ۔ ژےٚ تھووُتھ دود أنٛدرِم ژھوٗرِ، غم کھارو تہِ ما پزِ ہے۔ مےٚ تھووُتھ وٲنٛسہِ وادن دۄکھ تہٕ للہٕ وُن نار لوٚت پٲٹھۍ۔ ژےٚ چھے وۄنۍ میانہِ امارٕچ درٛے، وۄنۍ ییٖزٮ۪م کُنہِ مےٚ خوابس منٛز۔ بہٕ ہاوے سیٖنہٕ مُژرٲوِتھ گوٚمُت صدٕ پار لوٚت پٲٹھۍ۔